اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو پنُن پننیو گرو منٛز ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر۔ بہٕ چھُس گورنمنٹ ایس اے مقدم مالا ہری پورہس منٛز کٲم کران۔ اَسہِ چھُ ایجوکیشن زون لنگیٹ تہٕ کلسٹر ہیڈ چھُ اَسہِ ہری پورہ۔ ٹاٹھیو بچو، آز پرو أسۍ دوٚیمہِ جمٲژ ہُنٛد اُردو تہٕ سبقُک ناو چھُ بولو بچو۔ ٹاٹھیو بچو، تُہۍ کٔڑِو پنٕنۍ کِتاب نٮ۪بر، پیج نمبر 52، پیج نمبر 52۔ صفحہ نمبر 52 کوٚڑوٕ تۄہہِ نٮ۪بر؟ ٹاٹھیو بچو، تھٲیتو نظر، گۄڈٕ پَرٕ بہٕ پانہٕ، پَتہٕ سَمجھاومو تۄہہِ بہٕ۔ بولو بچو۔ ابو آیا، انار لایا، سب بچوں نے مل کر کھایا۔ بولو بچو، کیا کھایا؟ انار۔ بولو بچو، کس نے لایا؟ ابو نے۔ یعنی کہ ابو آیا، انار لایا۔ ابو ہسا آو، تٔمۍ ہسا اوٚن انار۔ انار چھِ وَنان أسۍ ٹاٹھیو بچو دٲنَس۔ پَتہٕ ہسا کھیوٚو اَسہِ ساروِیو۔ یِم تہِ شُرۍ ٲسۍ، تِمو شُریو کھیوٚوُکھ ساروِیو۔ ٹاٹھیو بچو، تُہۍ ؤنۍتو مےٚ، تۄہہِ کیٛاہ کھیوٚو؟ بولو بچو، کیا کھایا؟ آپ کیا بولیں گے؟ کیا کھایا آپ نے؟ انار۔ تۄہہِ کھیوٚو دٲن۔ بولو بچو، کس نے لایا؟ اچھا، ٹاٹھیو بچو، تُہۍ ؤنۍتو مےٚ، یہِ کٔمۍ اوٚن یہِ؟ دٲن کٔمۍ اوٚن؟ انار کٔمۍ اوٚن؟ ابو نے۔ ویری گُڈ، ابو نے۔ امی آئی، مٹھائی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو، کیا کھائی؟ مٹھائی۔ بولو بچو، کس نے لائی؟ امی نے۔ اب دیکھو یہاں پر دوسرا جو پیرا ہے، جو دوسرا سٹینزا ہے اس کا۔ امی آئی، مٹھائی لائی۔ وۄنۍ ہسا آیہِ امی، تٔمۍ کیٛاہ أنۍ؟ مِٹھٲے۔ سُہ تہِ کھیٚیہِ ساروِیو شُریو رٔلِتھ میٖلِتھ۔ بولو بچو، کیا کھائی؟ اچھا، ؤنۍتو مےٚ ٹاٹھیو بچو، تۄہہِ کیٛاہ کھیوٚو؟ تُہۍ کیٛاہ ؤنِو اورٕ؟ مِٹھایی۔ بولو بچو، کس نے لائی؟ اچھا ٹاٹھیو بچو، یہِ کٔمۍ أنۍ مِٹھٲے؟ امی نے۔ شاباش۔ اب اس کا تیسرا سٹینزا۔ ماما آیا، انگور لایا، سب بچوں نے مل کر کھایا۔ بولو بچو، کیا کھایا؟ انگور۔ بولو بچو، کس نے لایا؟ ماما نے۔ وٕچھتو وۄنۍ، وۄنۍ ہسا آو ماما۔ تٔمۍ کیٛاہ اوٚن؟ تٔمۍ ہسا أنۍ دَچھ۔ سُہ تہِ کھیٚیہِ ساروِیو شُریو رٔلِتھ میٖلِتھ۔ تُہۍ ؤنۍتو مےٚ ٹاٹھیو بچو، تۄہہِ کیٛاہ کھیوٚو؟ انگوٗر۔ انگوٗر کٕمَن چھِ وَنان أسۍ؟ دَچھَن۔ تُہۍ ؤنِو مےٚ ٹاٹھیو بچو، یِم دَچھ کٔمۍ أنۍ؟ یِم ہسا أنۍ ماما نے۔ مامی آئی، برفی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو، کیا کھائی؟ برفی۔ بولو بچو، کس نے لائی؟ مامی نے۔ اچھا ٹاٹھیو بچو، وۄنۍ ہسا آیہِ مامی۔ وۄنۍ کُس آیہِ؟ وۄنۍ آیہِ مامی۔ تٔمۍ کیٛاہ اوٚن؟ تٔمۍ ہسا اوٚن برفی۔ سُہ تہِ کھیٚیہِ ساروِیو شُریو رٔلِتھ میٖلِتھ۔ تُہۍ ؤنۍتو مےٚ ٹاٹھیو بچو، تۄہہِ کیٛاہ کھیوٚو؟ بولو بچو، کیا کھائی؟ برفی۔ شاباش، تۄہہِ کھیوٚو برفی۔ بولو بچو، کس نے لائی؟ مامی نے۔ سُہ کٔمۍ أنۍ؟ مامی نے۔ چاچا آیا، سیب لایا، سب بچوں نے مل کر کھایا۔ بولو بچو، کیا کھایا؟ سیب۔ بولو بچو، کس نے لایا؟ چاچا نے۔ اب اس کے بعد کون آیا ہے؟ چاچا۔ تٔمۍ کیٛاہ أنۍ؟ تٔمۍ أنۍ مٮ۪وٕ، تٔمۍ أنۍ اَمبٕرۍ۔ تِم تہِ کھیٚیہِ ساروِیو شُریو رٔلِتھ میٖلِتھ۔ تۄہہِ کیٛاہ کھیوٚو شُریو؟ ٹاٹھیو بچو، تۄہہِ کیٛاہ کھیوٚو؟ تۄہہِ کھیٚیو اَمبٕرۍ، سیب۔ تُہۍ ؤنۍتو مےٚ، یِم کٔمۍ أنۍ؟ یِم ہسا أنۍ چاچان۔ آز گوٚو یُتُے۔